الله نور السماوات والأرض، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم ألف بين قلوبهم وأصلح ذات بينهم وانصرهم على عدوك وعدوهم. اللهم لعن الكفرة الذين يصدون عن سبيلك ويكذبون رسلك ويقاتلون أولياءك. اللهم زلزل أقدامهم وأنزل بهم بأسك الذي لا ترده عن القوم المجرمين. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ تمام حمد و ثنا چھِ شوٗبان اللہ تعالیٰ ہس، یُس اللہ تعالیٰ خالقِ کائنات، مالک ارض و سماوات چھُ۔ بیٚیہِ ٲسِن بے شمار درود و سلام بر ذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ خاتم المرسلین بنٲوِتھ، اور یِمن کُن اللہ تعالیٰ ہن نازل کوٚر قرآن مجید، یُس قرآن مجید چھُ سانہِ خٲطرٕ ہدایت، اور یُس تہِ قرآن مجید ورٲے کُنہِ کِتابہِ منٛز ہدایت ژھانڈنٕچ کوٗشِش کرِ، سُہ آسہِ گمراہ۔ اور سُہ آسہِ کران شرک قرآن مجیدس سۭتۍ، کیازِ قرآن مجید ورٲے چھُنہٕ وۄنۍ عالمِ انسانیتس کُنہِ جایہِ ہدایت۔ ہدایتُک منبع، ہدایتُک مصدر چھُ قرآن مجید اور بیٚیہِ تِم احادیث مبارکہ یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے دۄن چیٖزن اندر چھُ ہدایت۔ قرآن مجید گوٚو تہِ، یہِ فرمو اللہ تعالیٰ ہن، یہِ نازل کوٚر اللہ تعالیٰ ہن الفاظ تہٕ معنی ہٮ۪تھ۔ احادیث گٔے تِم ییٚمیُک معنی نازل کوٚر اللہ تعالیٰ ہن، اور بعض جاین چھِ تَمِکۍ الفاظ پانہٕ کٔرمٕتۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ سورُے کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم بحیثیت تفسیر، تبیین، توضیح، یعنی قرآن مجیدٕچ تفسیر، قرآن مجیدٕچ تبیین، قرآن مجیدٕچ کِس توضیحس اندر کوٚر بیان یہِ کینٛژھا محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ سورُے بنے احادیث۔ اور یِمن برونٛہہ کنہِ یہِ قرآن مجید نازل گوٚو، یِمن کُن خطاب کوٚر قرآن مجیدن اللہ تعالیٰ ہن، یا ایھا الذین آمنوا، گۄڈٕنیتھ یِمن کُن کوٚرُکھ۔ تِم گٔے صحابہ کبار، یِمن برونٛہہ کنہِ وحی گٔے نازل، یِمو بوٗز وحی محمد رسول اللہ صلی اللہ علیہ وسلمن نِش۔ یہِ وحی کٔرٕکھ محفوظ۔ اور ییٚمہِ چیٖزُک کوٚرُکھ اہتمام کہِ من و عن گٔژھ یہِ وحی واتٕنۍ باقین تامتھ، یِم تہِ قیامتس تام مسلمان یِن، تِمن تام گوٚژھ یہِ محفوظ طریٖقس منٛز واتُن۔ امیُک اہتمام کوٚر صحابہ کبارو۔ عقلہِ نِش یِم تہِ تمام ممکن، یِم تہِ ممکن ذرایع چھِ، ممکن ٹیکنیکس چھِ، تِم سارے انہِ بروئے کار صحابہ کبارو۔ تمہِ علاوٕ چھُنہٕ عقلہِ نِش کانٛہہ چیٖزا محفوظ کرنُک۔ اور تمہِ ہیوٚر تہِ کٔر صحابہ کبارو کٲم، کوٚرُکھ یہِ سورُے محفوظ، کوٚرُکھ یہِ سورُے سٹور اور واتنووُکھ یہِ باقٕے اُمتس تام، تابعیٖنن تام، تبع تابعیٖنن تام اور اسہِ تامتھ واتنوو۔ اور اسہِ پتہٕ واتہِ یہِ بالکل یہِ سورس یِتھے پٲٹھۍ باقین تامتھ یِم اسہِ پتہٕ یِن۔ کیازِ چھِ لوٗکھ کران صحابہ کبارن پٮ۪ٹھ ٹارگیٹ؟ وجہ چھُ یہِ کہِ ییٚلہِ صحابن پٮ۪ٹھ ٹارگیٹ گژھِ، امیُک مطلب گوٚو یُس چیٖز تِمو اسہِ تام واتنوو، سُہ ہسا چھُ مشکوک۔ دین اسلام مشکوک بناونہٕ خٲطرٕ چھِ صحابہ کبار ٹارگیٹ یِوان کرنہٕ۔ اور بیٚیہِ پنٕنۍ باطل مفادات، خصوصاً چھُ یِوان ٹارگیٹ کرنہٕ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تِکیازِ ایران اوس امہِ ساتہٕ سپر پاور۔ ایران ہیوٗ سپر پاور، ییٚمہِ سٕنٛدِس دورِ حکوٗمتس منٛز زیرِ اسلام آو، یِہُنٛد غروٗر پھُٹروو، سُہ گوٚو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ توے یُس تہِ ایران روٗد، ایران کِس DNAیس منٛز، جیٖنن اندر، فطرتس اندر روٗد قیامتس تام بغض سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور فاروق اعظم رضی اللہ تعالیٰ عنہ نٕے کوٚر قرآن مجید تہِ جمع۔ امیُک اہتمام تہِ کوٚر زیادٕ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ جمع کرنُک مطلب گوٚو نہٕ یہِ اوس نہٕ لیکھتٕے کُنہِ جایہِ۔ جمع کرنُک مطلب گوٚو نہٕ یہِ اوس نہٕ لیکھِتھ، یہِ اوس امہِ برونٛہہ تہِ لیکھِتھ۔ یہِ اوس رسول اللہ صلی اللہ علیہ وسلم وقتہٕ لیکھِتھ۔ توے چھِ أسۍ ونان، ہے، کاتبانِ وحی یِم چھِ، حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، یِم ٲسۍ مخصوٗص کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ روٗزِو اَسے سۭتۍ، یۄس تہِ آیے کریمہ نٲزِل گژھِ، سۄ روٗزِو تُہۍ لیکھان۔ گوٚو کاتبان، سیکرٹری، کاتبس چھِ ونان سیکرٹری۔ سیکرٹری ٲسۍ کٔرمٕتۍ منتخب محمد رسول اللہ صلی اللہ علیہ وسلم پانس، تاکہ یُس تہِ چیٖز نازل گژھِ، یہِ روٗزِو تُہۍ لیکھِتھ۔ توے فرمو أکِس جایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، لا تكتبوا عني غير القرآن، قرآن ورٲے مہ ٲسِو مےٚ نِش کانٛہہ چیٖز لیکھان۔ یِم منکرین حدیث چھِ، یِم منکر انکار کران چھِ، أڑۍ چھِ کران قرآن سٕے انکار، أڑۍ چھِ کران حدیثن انکار، دپان چھِ قرآن نسا مانو نہٕ أسۍ۔ أڑۍ دپان قرآن مانو مگر احادیث مانو نہٕ کینٛہہ۔ تِم چھِ ونان یِہوے حدیث، فرمو رسول اللہ صلی اللہ علیہ وسلم، لا تكتبوا عني غير القرآن، مےٚ نِش مسا لیکھِو تُہۍ قرآن ورٲے کٕہٕنۍ چیٖز۔ یہِ حُکُم اوس نہٕ سارنٕے صحابن کینٛہہ، یہِ حُکُم اوس یِم کاتبین وحی ٲسۍ، یِم وحی لیکھان ٲسۍ، یِم ٲسۍ مخصوٗص آمٕتۍ تھاونہٕ کرنہٕ، قرآنٕے یوت لیکھِو۔ مگر کینٛہہ صحابہ ٲسۍ تِم، یِم قرآن ورٲے احادیث تہِ ٲسۍ لیکھان۔ تتھ منٛز گوٚو حضرت عبداللہ بن عمر ابن العاص۔ عبداللہ بن عمر ابن عاص اوس 12 وُہُر، ییٚمہِ ساتہٕ یہِ درٛاو لیکھنہِ۔ کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اوس احادیثٕے یوت لیکھان۔ تمچی گۄڈنِچ کِتاب بنے صحیفہ صادقہ۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانہ مبارکہس اندر ٲسۍ صحابہ کبار أڑۍ لیکھان قرآن، أڑۍ لیکھان حدیث۔ عقلہِ ہٕنٛدِس اعلیٰ معیارس پٮ۪ٹھ ٲسۍ صحابہ کبار۔ توے یِمن قرآنس ٹارگیٹ کرُن چھُ، تِم ما کرن قرآنس ٹارگیٹ ڈائریکٹ۔ تیٚلہِ گژھن تِم، تیٚلہِ چھُ تِمن حُکمِ کُفُر، تیٚلہِ چھُ تِمن دخلِ کُفُر۔ تِم چھِ کران صحابہٕ صٲبن پٮ۪ٹھ ٹارگیٹ۔ وارٕ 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 ییٚلہِ لوٗکن بیٚہہِ، سُنی مُسلمانن بیٚہہِ، ہے واقعی چھِ نعوذ باللہ غلطی گٔمٕژ، پتہٕ وننکھ بیٛاکھ کتھ، تیٚلہِ چھا یہِ قرآن صحیح؟ أڑۍ چھِ کران احادیثن پٮ۪ٹھ، تِم چھِ ونان، ہے نسا، کیٛاہ پتہ چھُ کیٛاہ چھُ لیکھِتھ اتھ اندر۔ امہِ خٲطرٕ چھِ زٕ علم برابر۔ قرآنِ مجید ییٚمہِ چیٖزٕ سۭتۍ اسہِ تام ووت، مثلاً مالک یوم الدین، یہِ چھِ قرآنِ مجیدٕچ آیہ کریمہ۔ أسۍ چھِ ونان علم القراءتس اندر اکھ قرات چھےٚ ملک یوم الدین۔ علم القراءت چھُ اسہِ ونان مالک یوم الدین کیٛاہ گوٚو؟ ملک یوم الدین کیٛاہ گوٚو؟ ستن قراتن پٮ۪ٹھ یا 10 قراتن پٮ۪ٹھ کیٛاہ گوٚو قرآن وسُن؟ برابر چھِ أسۍ وٕچھان، عبداللہ بن مسعود اوس پران ییٚمہِ قرات سۭتۍ، بیٛاکھ صحابہ اوس ییٚمہِ قرات سۭتۍ پران، اور یہِ سند چھےٚ واتان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أکِس قراتس پٮ۪ٹھ کوٚر جمع قرآنِ مجید۔ صحابن منٛز اوس 10 قراتن منٛز چلان قرآن۔ پتہٕ کوٚر أکِس قراتس پٮ۪ٹھ جمع قرآنِ مجید سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ دوٚپُن، یہِ گوٚو وۄنۍ سٲرسٕے اُمتس خٲطرٕ یہِ قرآنِ مجید۔ وۄنۍ یُس اتھ اندر اختلاف روٗد، تمہِ خٲطرٕ چھِ قُرا، تِم چھِ 10 قرات زانان، تِم ہٮ۪کن کُنہِ تہِ قرات سۭتۍ پٔرِتھ، البتہ عام انسان پٔرِن ییٚمے قرات سۭتۍ قرآنِ مجید۔ یہِ چھَنہٕ ہواہَس منٛز کتھا کینٛہہ۔ کٲنٛسہِ اوٚن کینٛہہ لیوٚکھُن برونٛہہ کنہِ تہٕ أسۍ کیٛاہ مانو یہِ؟ یُس أکِس حدیثس 10 10 سندٕ ژھانڈان چھُ، 12 12 سندٕ ژھانڈان چھُ، اکہِ کھۄتہٕ زیادٕ سندٕ ژھانڈان چھُ، سُہ کتہِ مانہِ قرآنِ مجید یِتھے پٲٹھۍ؟ البتہ یہِ چیٖز سمجھُن، یہِ چھُ الگ اکھ علم، ییٚمِس نہٕ یہِ چیٖز سمجھ آو، سُہ چھُ کران اعتراض۔ اتھ چھِ ونان أسۍ کمپایلیشن آف قرآن۔ یہِ کٔر صحابہ کبارو، یہِ کمپایلیشن آف احادیث۔ یہِ کٔر صحابہ صٲبو، یہِ کٔر تابعینو۔ مثلاً تُہۍ چھِو وٕچھان امام ابن شہاب زہری علیہ رحمہ، یِمن خط لیوٚکھ، یِمن سرکٲرۍ آرڈر کوٚر حضرت عمر بن عبدالعزیز علیہ رحمہ، دوٚپنکھ، یہِ سورُے کٔرِو جمع، یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن شہاب زہری فرماوان، 35 ؤرین بیوٗٹھُس بہٕ مکہ مدینہ درمیان، کانٛہہ شخصا سمکھیام نہٕ ییٚمۍ کانٛہہ حدیث بیان کوٚر، سُہ کیٛاہ اوس نہٕ مےٚ یاد۔ أمۍ سٕنٛدی گٔے سٲری یِم محدث شاگرد، علامہ ابن شہاب زہری علیہ رحمہ سٕنٛدۍ۔ وٕنکیٚنس تہِ چھِ یِم بٔڑۍ بٔڑۍ برین انسٲنیتس منٛز چھِ، چاہے تِم مسلم چھِ یا غیر مسلم چھِ، تِم چھِ کران سانٮ۪ن علماہن ہٕنٛز، تِہنٛدِ عقلہِ ہٕنٛز، تِہنٛدِ علمٕکۍ قائل چھِ تِم۔ اورینٹلسٹس، مستشرقین، یہود، یِمن ضد چھُ، گۄڈے تعصب چھُ، تِم چھِ ونان، عالمِ اسلامن نسا کوٚر نہٕ امام احمد بن حنبلس ہِش شخصیت بیٚیہِ پیش کینٛہہ، امام ابن شہاب زہریس ہِش شخصیت کینٛہہ، امام بخاریس ہِش شخصیت کینٛہہ، بلکہ گِبن ونان یِم احادیث بخاریس منٛز چھِ، تواریخٕکۍ مستند ترین ذرایع چھِ تِمے یٲتۍ۔ اگر أسۍ تواریخ وٕچھو، مگر مسلمان اجتماعی شعور چھُنہٕ وُنہِ تیوٗتاہ بیدار، تِم کیٛاہ ہٮ۪کن بخاریٕچ اہمیت سمجھِتھ؟ اتھ پٮ۪ٹھ ما چھِ أسی یوت کران غور؟ ہندوستانس منٛز درٛاو رضوی، فلم میکر، تٔمۍ ووٚن، ہے، یہِ چھُنہٕ قرآنٕے۔ اور باقٕے گٔے اَمِکۍ قٲیِل، شاید ما چھُ یہِ پوٚز وَنان۔ کیٛازِ آز چھِ زیادٕ فلم میکرز چھِ یِوان زیادٕ ٹی وی یَن پٮ۪ٹھ، آز چھِ تِہنٛزٕے کَتھ بیٚہوان زیادٕ۔ یُس یہِ ٹوٗپۍ دِتھ کھسان خۄطبہٕ ہیٚرِ پٮ۪ٹھ، أمِس چھُنہٕ دَپان، یا شاید آسہِ یہِ اَپُز۔ أمِس کَتہِ آسہِ ییٖژ عقل؟ مولوی صٲبَس کَتہِ آسہِ ییٖژ عقل؟ ہُم چھِ ماڈٲرٕن علوم پٔرمٕتۍ، کیٛاہ چھُنہٕ پوٚرمُت؟ ماڈٲرٕن علوم کیٛاہ؟ ماڈٲرٕن علومن منٛز کیٛاہ چھُ؟ ماڈٲرٕن سٲری علوم یِم چھِ، یِم سٲری چھِ أکسٕے کِتابہِ منٛز جمع کٔرمٕتۍ۔ سُہ گوٚو یۄس ابن خلدوٗنن مقدمہ ابن خلدوٗن لیٖچھ۔ تتھ منٛز وٕچھِو تُہۍ جغرافیہ، نیچرل ساینسز، سوشل ساینسز، یہِ سٲرٕے سٹریٖم چھےٚ درٛامژٕ اَکے کِتابہِ منٛز، مقدمہ ابن خلدوٗن، ییٚمۍ تمام اینگلو کِنۍ سوسایٹی وٕچھ۔ باقٕے چھُنہٕ، ماڈٲرٕن علوم چھِنہٕ باقٕے کِہیٖنۍ۔ ہاں، تجربات چھِ نٔے نٔے گژھان۔ تجربات چھِ تِمنٕے پٮ۪ٹھ گژھان نٔے نٔے، یہِ تِمو ووٚن، تٔتھۍ پٮ۪ٹھ چھِ تجربات گژھان۔ وَنُن چھُ یہِ کہِ صحاب صٲبن پٮ۪ٹھ چھُ سون دیٖن قٲیِم۔ یِمن آو وننہٕ رضی اللہ عنہم ورضوا عنہ۔ دوٚیِم نۄقطہٕ، صحابہ کبارن ہٕنٛزِ وتہِ منٛزٕے چھُ نجات۔ یتھ اُمتس چھُ صحابہ کبارن ہٕنٛزِ وتہِ منٛز نجات۔ اگر صحاب صٲبن ہٕنٛز وتھ ترٲوٕن، انسان گوٚو گمراہ۔ قال النبي صلى الله عليه وسلم: ليأتين على أمتي ما أتى على بني إسرائيل۔ فرمو نبی کریم صلی اللہ علیہ وسلمو، میٲنِس اُمتس پٮ۪ٹھ یی برابر تی یہِ بنی اسرائیلن پٮ۪ٹھ آو۔ تِمے فتنہٕ یِن، تِمے فساد یِن، تہِ سورُے یی یہِ بنی اسرائیل پٮ۪ٹھ آو۔ امہِ پتہٕ چھُ اکھ جملہٕ، حدیثُک اکھ ٹُکرٕ۔ اگرچہِ محدث العصر شیخ البانی علیہ رحمہ اتھ ضعیف ونان چھُ، اتھ ٹُکرس چھُ ونان ضعیف۔ حدیثس اندر چھُ یہِ ٹُکرٕ، اتھ چھِ ونان ضعیف۔ محدث العصر شیخ البانی علیہ رحمہ، سُہ ٹُکرٕ چھُ یہِ، حتى إن كان منهم من أتى على أمه علانية، حتى إن كان منهم من أتى على أمه علانية۔ یوٚتتھ تام کہِ بنی اسرائیلن منٛز اگر کانٛہہ شخص روٗد، تٔمۍ کوٚر اعلانیہ پننہِ ماجہِ سۭتۍ بدکٲری۔ لكان في أمتي من يفعل ذلك۔ میٲنِس اُمتس منٛز تہِ روزِ سُہ نفر یُس یہِ اعلانیہ کرِ۔ اگرے کانٛہہ بنی اسرائیلن منٛز کانٛہہ سُہ شخص روٗد، ییٚمۍ اعلانیہ پننہِ ماجہِ سۭتۍ بدکٲری کٔر، اکھ گوٚو خفیہ، بیٛاکھ گوٚو علانیہ۔ اعلانن تھٲیِن تعلقات، ناجٲیز تعلقات ماجہِ سۭتۍ۔ میانہِ اُمتہٕ منٛز تہِ روزِ یُتھ شخص۔ یوٗت یِن فتنہٕ تِمے یِم بنی اسرائیلن پٮ۪ٹھ آیہِ۔ اتھ ٹُکرس چھُ ونان محدث العصر شیخ البانی علیہ الرحمہ، یہِ ٹُکرٕ چھُ ضعیف۔ مگر ییٚلہِ مشاہدات کران چھِ، ییٚلہِ تواریخ وٕچھان چھِ، بنی اسرائیلن منٛز چھِ روٗدمٕتۍ یِم اشخاص، یِمو اعلانیہ پننٮ۪ن ماجن سۭتۍ بدکٲری کٔرمٕژ چھےٚ، اور امیُک چھکھ دعوت تہِ دِژمٕژ، امیُک چھُکھ فلسفہٕ جمع کوٚرمُت، اتھ متعلق چھُکھ لیوٚکھمُت تہِ۔ سُہ گوٚو یُس ماڈٲرٕن سائیکالجسٹ فرائیڈ چھُ، یُس ونان چھُ، أمۍ ہسا پٔر psychology at the deepest level، psychoanalyst ہسا اوس یہِ۔ أمۍ ووٚن، دوٚپُن، ماجہِ تہٕ نیٚچوِس منٛز چھُ ایڈیپس کمپلیکس، یِمن چھِ شہوٲنی جذبات، یِم یِمن کھینچان چھِ پانہٕ ؤنۍ، نتہٕ نسا چھُنہٕ محبت وحبت یہِ کینٛہہ۔ کورِ تہٕ مٲلِس منٛز چھِ شہوٲنی جذبات آسان، اتھ تھوٚو أمۍ الگ ٹرم۔ اور یہِ چھُ یِوان یہِ فرائیڈ سُنٛد سبق سانٮ۪ن یونیورسٹین منٛز پرناونہٕ۔ یی چھُ پوٚرمُت ہُمۍ، اتھ کُس خلاف چھُ وۄنۍ؟ فرائیڈ سٕنٛدِس فلسفس چھُ اکوے خلاف، قال اللہ وما قال رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے چھُ اتھ خلاف۔ یِہوٚے یوت چھُ ونان قرآن، موج گٔے موج، بیٚنہِ گٔے بیٚنہِ، پۄپھ گٔے پۄپھ۔ یِم چھِ محترم رشتہٕ، یِم چھِ پاک رشتہٕ، یِمن اندر چھِ ایمٲنی جذبات دٲخل۔ یِمن سۭتۍ نکاح چھُ حرام۔ فرائیڈن بنوو یوٗت فیلڈ انگریزن منٛز، تتہِ چھُنہٕ کٲنٛسہِ پَیی بہٕ چھُسا ماسہِ ہُنٛد کِنہٕ بہٕ چھُس پۄپھِ ہُنٛد۔ أڑۍ چھِ پننٮ۪نٕے بیٚنٮ۪ن زامٕتۍ۔ یوٗت کوٚر أمۍ چیٖزن اثر۔ قال النبی صلی اللہ علیہ وسلم، حتى إن كان منهم من أتى على أمه، من أتى أمه علانية، لكان في أمتي من يفعل ذلك۔ میری امت میں ضرور ایسے لوگ ہوں گے جو ایسی بات کریں گے یا یہ چیز کریں گے۔ اکھ اثر چھےٚ ثابت، فرمو رسول اللہ صلی اللہ علیہ وسلم، كيف أنتم إذا فسق فتيانكم؟ تُہنٛز حالت کیٛاہ آسہِ تَمہِ ساتہٕ، ییٚلہِ تُہنٛدۍ جوان آسن فاسق تہٕ فاجر؟ فاسق کتھ چھِ ونان أسۍ؟ قرآنس منٛز چھُ شیطانس متعلق سورہ کہفس منٛز اللہ تعالیٰ فرماوان، فاسق گوٚو ففسق عن أمر ربه، شیطانن کوٚر فسق اللہ تعالیٰ سٕنٛدِس امرس۔ گوٚو فاسقس منٛز چھےٚ زٕ خٲصیت۔ یہِ چھُ فرض ترٛاوان، حرام کامہِ کران۔ یہِ چھُنہٕ نٮ۪ماز پران کینٛہہ۔ فاسق گوٚو سُہ یُس نٮ۪ماز ترٛایہِ۔ مُسلمانن منٛز کۭتیاہ آسان صُبحٲے نٮ۪مازِ؟ کثیر جماعت چھِ فاسقن ہٕنٛز تیٚلہِ۔ مُسلمانن اندر کۭتیاہ آسان پانٛژن وقتن مسجد منٛز نٮ۪مازِ؟ ففسق عن أمر ربه، اللہ تعالیٰ سٕنٛدِس امرس کوٚر شیطانن انکار۔ گوٚو فاسق چھِ ونان گۄڈٕنیُک یُس واجب ترک کرِ، واجبات ترک کرِ، نماز ترک کرِ، روزٕ ترک کرِ، رشتہٕ ترک کرِ، یِم تہِ سٲری واجب چیٖز چھِ، تِمن ترک کرن وول گوٚو فاسق۔ کیازِ؟ شیطانن کوٚر اللہ تعالیٰ سُنٛد حُکمٕے ترک۔ دوٚیِم چیٖز، علامہ ابن القیم علیہ رحمہ فرماوان، دوٚیِم چیٖز چھُ فاسقس منٛز آسان سُہ، یہِ چھُ حرام کامہِ کران۔ ییٚلہِ انسان واجباتن کُن یِوان چھُ، ییٚلہِ انسان نمازِ کُن یِیہِ، ییٚلہِ انسان اسلامس کُن یِیہِ، یہِ کرِ حرام کامہِ کم، یہِ کرِ نہٕ پتہٕ زیادٕ حرام کامہِ۔ ییٚمۍ نماز ترک کٔر، ییٚمۍ صبح ترک کوٚر، ییٚمۍ خۄفتن ترک کوٚر، ییٚمۍ جماعت ترک کٔر، تٔمۍ کیازِ کٔر ترک؟ سُہ چھُ تَمہِ چہِ جایہِ غلط کٲم کران۔ ففسق عن أمر ربه، ففسق عن أمر، گوٚو فاسق گوٚو یُس کبیرہ گۄناہن منٛز آسہِ ملوث، یُس اللہ تعالیٰ سُنٛد امر آسہِ ترک کران اور حرام کامہِ آسہِ کران۔ فرمو نبی صلی اللہ علیہ وسلم، وطغى نساؤكم، ییٚلہِ تُہُنٛد جوان فاسق بنن، فاجر بنن، تُہنٛزٕ زنانہٕ کیٛاہ کرن؟ وطغیٰ نساؤکم، باغی گژھن تُہنٛزٕ زنانہٕ تمہِ ساتہٕ۔ طغیٰ گوٚو، اللہ تعالیٰ فرماوان، انا لما طغی الماء حملناکم فی الجاریہ۔ ییٚلہِ قومِ نوحس شرکہٕ کہِ وجہ سۭتۍ اللہ تعالیٰ ہن عذاب کوٚر، تتھ آو سہلاب۔ سہلابٕچ گۄڈنِچ حالت چھُ کران اللہ تعالیٰ بیان، انا لما طغی الماء، ییٚلہِ آب درٛاو پننیو حدو نٮ۪بر، یعنی کۄلہِ اندر چھُ پکُن آبس، یہِ کھوٚت دٔنٛدیو پیٚٹھۍ۔ گوٚو طغیان، طغیٰ، باغی چھُ ونان یُس انسان پننیو حدو منٛز نٮ۪بر نیرِ اور تُہنٛز زنان نیرن حدو منٛز نٮ۪بر۔ تِم آسن نہٕ وۄنۍ گۄنہن یوت ملوث کینٛہہ، تِم آسن نہٕ وۄنۍ فاسق فاجرٕے یٲژ کینٛہہ، تِم آسن طغیانس پٮ۪ٹھ۔ تِم آسن ونان، میرا جسم میری مرضی۔ تِم آسن یِمے نعرٕ دِوان۔ مُسلمانس چھُنہٕ یہِ زندگی پنٕنۍ کینٛہہ۔ تیٚلہِ کیٛاہ گوٚو مالک یوم الدین؟ هو الذی خلق الموت والحیات۔ میٲنۍ زندگی، سٲنۍ زندگی چھےٚ پٲدٕ کٔرمٕژ اللہ تعالیٰ ہن۔ اتھ پٮ۪ٹھ چھُنہٕ میون حق کینٛہہ۔ مُسلمانس گژھِ تیٚلہِ مسجدِ منٛز یُن، یہِ گژھِ زانُن، میانہِ زندگی پٮ۪ٹھ چھُنہٕ میون حق کینٛہہ، میری زندگی پہ اللہ کی مرضی چلتی ہے۔ ییٚلہِ یہِ وَنہِ میانہِ زندگی پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز مرضی، یہِ کرِ نہٕ خودکشی کینٛہہ۔ ییٚلہِ یہِ وَنہِ میانہِ زندگی پٮ۪ٹھ چھےٚ میٲنۍ مرضی، یہِ لگایہِ دٔریاوس پان۔ یہِ خودکشی کرن وول زن رُکاوُن، دَپوس، ژٕ مہٕ کر خودکشی، اَسہِ چھُنہ رُکاوُن یہِ ضروٗری۔ یہِ چھُ وَنان، ہے، یوٗت گوٚوا طوٗفان، وۄنۍ چھُنہٕ مےٚ پننہِ زندگی پٮ۪ٹھ تہِ حق۔ أمۍ سٕنٛدِس ذہنس منٛز چھُ یی۔ أسۍ چھِ أمِس وَنان، یہ آپ کی زندگی نہیں ہے، یہ اللہ کی دی ہوئی زندگی ہے، اس پہ آپ کا حق نہیں، اللہ کا حق چلتا ہے۔ سٲنِس ذہنس اگر ایکس رے آسہِ ہے تیُتھ، اتھ ما چھُ کٕہٕنۍ ایکس رے، یہِ کرو خیالاتن کرو ایکس رے۔ اتھ چھنہٕ مشیٖنٕے کانٛہہ یُس خیالات وٕچھِ یِم کیٛاہ چھِ۔ اگر أسۍ یِمن سارنٕے ٹیسٹ کرو، پرٛٮ۪تھ کانٛہہ چھُ ونان میری زندگی میری مرضی۔ مُسلمانس چھُنہٕ یہِ اصوٗل کینٛہہ۔ مُسلمانس چھُ اصوٗل، میری زندگی اللہ کی دی ہوئی ہے۔ الذی خلق الموت والحیات، جس نے زندگی پیدا کی، جس نے موت پیدا کیا، لیبلوکم ایکم احسن عملا، تاکہ میں آزماؤں آپ میں سے صحیح عمل کون کرنے، احسن عمل کرنے والا کون ہے۔ رُکو اسہِ وۄنۍ یہِ، ہے خودکشی، چٲنۍ زندگی چھنہٕ چٲنۍ کینٛہہ، یہ اللہ کی زندگی ہے۔ اگر دوٚیِم کانٛہہ ٹیسٹ آسہِ ہے اسہِ نِش، أسۍ کرہو أمِس، أمۍ سٕنٛدِ ذہنٕچ کیفیت آسہِ یہِ، یہِ چھُ پوٗرٕ دُنیا نِش مایوٗس گوٚمُت۔ اور گۄڈٕنیتھ چھُ یہِ گوٚمُت مایوٗس اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش۔ یُس اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش مایوٗس گوٚو، فقد کفر، تٔمۍ کوٚر کُفر۔ گوٚو، أمۍ سٕنٛدِس ذہنس اندر چھُ کُفر۔ ییٚلہِ نہٕ کٕہٕنۍ آسہِ، ییٚلہِ سٲری ژھٮ۪نن، یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ، قیامت کہِ میدانہٕ منٛز، تمہِ دۄہ چھِ اسہِ اکٲے اُمید، سُہ گوٚو حضرت اللہ جل شانہ۔ أمِس چھُ ییٚتی تٔمِس پٮ۪ٹھ بھروسہٕ ختم گوٚمُت، تتہِ کیٛاہ آسہِ؟ حتیٰ ان کان منہم من اتی امہ علانیہ لکان فی امتی من یفعل ذلک۔ بنی اسرائیلن تہِ گوٚو یی، تِمو ووٚن، ہے، أسی یوت چھِ۔ نحن ابناء اللہ و احباؤہ۔ تِمو دوٚپ، ہماری زندگی ہماری مرضی، کیونکہ ہمیں اللہ نے بنایا ہی اسی لیے ہے یہ دنیا سارا، یہِ چھُ سورُے سونُے۔ أسۍ چھِ خوابِ خرگوشس منٛز۔ ییٚلہِ وُنہِ تہِ مُسلمان نٮ۪ماز ترک کران چھُ، فرائضو نِش اور پتھ روزان چھُ، پتہٕ چھُ یہِ تِم حق اللہ تعالیٰ ہس نِش ژھانڈان، یِم نامُمکِن چھُ أمِس دی اللہ تعالیٰ۔ ییٚتہِ چھُ آسان معموٗلی چاروٲے گرِ، اگر نہٕ سُہ دۄد دِیہِ، سُہ چھُنہٕ پُجِس کران حوالہٕ۔ یِتھے پٲٹھۍ اگر نہٕ مُسلمان عبادت کرِ، یہِ چھُ ژھۄٹھ، أمِس چھُنہٕ کانٛہہ ویلیوٗوٕے۔ غثاء کغثاء السیل۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یہ جھاگ ہے سمندر کا پھر۔ یِہُنٛد تعداد آسہِ واریاہ، مگر یِمن آسہِ نہٕ حیثیتٕے کانٛہہ دُنیاہَس منٛز۔ یوسف علیہ الصلوۃ والسلام کُنُے زوٚن، کٲفِر مُلکن تھوٚو جیلس اندر بند۔ یہِ کٲفِر بادشاہ فرعون، یُس موسیٰ ہس قتل کرنہِ دوریاو، أمۍ سٕنٛدیوٕے جدو اوٚن یوسف علیہ السلام، سُہ بنووُکھ بادشاہ۔ تتہِ اوس نہٕ کانٛہہ مُسلمانہ دوٚیِم، تتہِ اوس کُنُے زوٚن سُہ۔ یہِ گوٚو بیٚیہِ بنی اسرائیلی پیغمبر، یہِ گوٚو ہیٚرِم پیغمبر، یعنی ٲخری پیغمبر چھُنہٕ حضرت یوسف علیہ الصلوۃ والسلام کینٛہہ، ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن آو ساروی کھۄتہٕ زیادٕ انا اعطیناک الکوثر، یِمن آو خیر کثیر عطا کرنہٕ، یِمن آو اورے عطا کرنہٕ۔ تِمن پیغمبرن آو نہٕ خیر کثیر، یہِ آیہ کریمہ ٲس نہٕ تِمن پیغمبرن پٮ۪ٹھ کینٛہہ۔ انا اعطیناک الکوثر۔ حدیثُک بیٛاکھ ٹُکرٕ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ حدیثُک بیٛاکھ حصہٕ گوٚو، بنی اسرائیل تہِ چھِ ونان، یہِ چھےٚ عیسائیَن ہٕنٛز دعوت، یہِ چھےٚ یہوٗدٮ۪ن ہٕنٛز دعوت کہ ہمارا جسم ہماری مرضی۔ مسلمان، یہِ زندگی بناون وول چھُ اللہ تعالیٰ، اور ییٚلہِ اللہ تعالیٰ یژھِ تیٚلہِ دی موت۔ أسۍ ہٮ۪کو نہٕ موت پنُن پان چُنِتھ کینٛہہ۔ ہا، موت چُننٕے سختی۔ کیازِ اسہِ آیہِ یہِ زندگی عمل کرنہٕ خٲطرٕ دِنہٕ۔ ییٖژاہ عمل کرو، تیوٗتاہ آسہِ درجہِ قیامتس منٛز۔ یوٗتاہ عمل کرو، تیوٗتاہ آسہِ سٲنۍ زندگی بہتر۔ تمہِ باوجوٗد چھِ أسۍ فاسق، فاجر بنیامٕتۍ، فرٲیضو نِش واپس یِوان، نماز ترک کران، مسجد بناوان بجہِ بجہِ، مگر نماز نہٕ کِہیٖنۍ۔ جمعہ دۄہ چھِ یِوان وۄنۍ لمان کھمان، پتہٕ لاسٹس مسلمان امے دۄہ ما بوزِ ہے توتہِ، ما ترِ ہس کینٛہہ فکرِ۔ قال النبي صلى الله عليه وسلم: وإن بني إسرائيل تفرقت على 72 ملة۔ بنی اسرائیل گٔے 72 فرقن منٛز تقسیٖم۔ موضوع اوس، یعنی ٹُکرٕ دوٚیِم حصہٕ یُس اوس، سُہ اوس صحابہ کبارن پتہٕ پتہٕ پکُن چھُ نجات۔ یہِ چھُ کرُن کلیئر ییٚمہِ حدیث سۭتۍ۔ بنی اسرائیل گٔے 72 فرقن منٛز تقسیٖم۔ وتفرقت، یۄس میٲنۍ اُمت چھےٚ، وتفترق أمتي على 73 ملة، میٲنۍ اُمت گژھِ 73 فرقن منٛز تقسیٖم۔ أڑۍ چھِ دپان دلیٖل، فرموو نا نبی کریم صلی اللہ علیہ وسلم فرقہٕ گژھن، تیٚلہِ چھِ أسۍ تہِ اکھ فرقہ۔ تُہۍ کیازِ چھِو نہٕ اَسہِ مانان؟ تُہۍ کیازِ دپان اَسہِ، تُہۍ ہسا چھِو مُشرِک؟ بیٚکِس چھِو وَنان بِدعتی، بیٚیِس چھِو وَنان گُمراہ، بیٚیِس چھِو وَنان کیٛاہ تام۔ یہِ کیازِ تُہۍ وَنان؟ یہِ تہِ چھُ اکھ دلیٖلہ یِوان برونٛہہ کنہِ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ یژھان، اُمت چھنہٕ یژھان اُمتس گژھن ٹُکرٕ کینٛہہ۔ اُمت چھنہٕ یژھٲنی یہِ، نبی چھُنہٕ یژھٲنی یہِ۔ گوٚو گۄڈٕنیُک جواب۔ مگر دوٚیِم فرموو نبی کریم صلی اللہ علیہ وسلمو، کلہم فی النار، سٲری گژھن جہنمس۔ کلہم فی النار۔ گوٚو یُس اُمت منٛز درٛاو، أمۍ بنوو الگ جماعت، أمۍ بنوو الگ فرقہٕ، فرموو نبی کریم صلی اللہ علیہ وسلم، کلہم فی النار، ہر ایک جہنم میں چلا جائے۔ ہسا یہِ چھُ وَنان اورٕ نبیو فرموو فرقہٕ ہسا گژھن، بہٕ تہِ چھُس اَکہِ فرقُک نفر، أسۍ وَنو أمِس دوٚیِم جواب، یُتُے ما فرموو نبی کریم صلی اللہ علیہ وسلم۔ نبی صلی اللہ علیہ وسلم، "كلهم في النار"، یِم سٲری آسن جہنمس، "إلا ملة واحدة"، اکھ جماعت آسہِ نہٕ جہنمس کینٛہہ، اکھ جماعت چھو نہٕ جہنمس کینٛہہ۔ قيل من هي يا رسول الله؟ سۄ کۄس حظ گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ سۄ جماعت کۄس حظ چھےٚ؟ تَمہِ جماعتُک ناو فرموو نہٕ نبی کریم صلی اللہ علیہ وسلم کینٛہہ۔ تَمہِ جماعتُک ناو ووٚن نہٕ نبی کریم صلی اللہ علیہ وسلم۔ تِمو ووٚن نہٕ سُہ آسہِ اہل حدیث، تِمو ووٚن نہٕ سُہ آسہِ حنفی، تِمو ووٚن نہٕ سُہ آسہِ شافعی، تِمو ووٚن نہٕ سُہ آسہِ حنبلی، تِمو ووٚن نہٕ سُہ آسہِ مالکی، تِمو ووٚن نہٕ سُہ آسہِ قدری، سُہ آسہِ جبری۔ تِمو ووٚن تَمہِ جمٲژ ہُنٛد صفت۔ دوٚپُکھ، اکھ صفت آسہِ تِمن منٛز۔ کیٛاہ آسہِ؟ "ما أنا عليه وأصحابي"۔ تِم آسن تٔتھۍ طریٖقس پٮ۪ٹھ، یتھ پٮ۪ٹھ بہٕ تہٕ میٲنۍ صحابہ چھِ۔ گوٚو بنیاو، صحابہ چھِ نجاتُک ذٔریعہٕ۔ امہِ منٛز درٛاو صحابہ کبار چھِ نجاتُک ذٔریعہٕ چھِ صحابہ۔ یتھ دورس منٛز اگر کانٛہہ دپو نجات یافتہٕ جماعت چھےٚ، تِمن گژھِ آسُن "ما أنا عليه وأصحابي"۔ تِم آسن تٔتھۍ طریٖقس پٮ۪ٹھ یتھ پٮ۪ٹھ بہٕ آسہٕ بیٚیہِ میٲنۍ صحابہ آسن۔ "ما أنا عليه وأصحابي"۔ یُس صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ آسہِ، سُہ آسیا صحابن مخالفت کران؟ کبھی ہو نہیں سکتا۔ گوٚو یُس مخالفت کرن وول چھُ، کٔڑتون سُہ گۄڈے نٮ۪بر۔ یہِ ما چھُے، یہِ چھُنہٕ کِہیٖنۍ۔ کیٛازِ "ما أنا عليه وأصحابي"۔ یُس صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ آسہِ، تٔمِس چھُ گۄڈٕنیتھ یوٗتاہ اَسہِ بھروسہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو یہِ فرمو، تیوٗتاہ چھُ یتھ پٮ۪ٹھ تہِ بھروسہٕ، صحابو کیٛاہ فرمو نبیَس نسبت۔ یہِ تِمو فرمو، تہِ چھُ صحیح۔ تِم ٲسۍ نہٕ پننہِ لاوچہِ سۭتۍ کانٛہہ حدیث ونان کینٛہہ۔ تِمن اوس بعض اوقات حدیث یُس اوس، سُہ اوس بعض اوقات تِہنٛزِ عملہِ مُخٲلِف تہِ آسان۔ حدیث آو برونٛہہ کُن، تِم ٲسۍ سُہ عمل ترٛاوان۔ گۄڈٕنیُکُے صحابہ، عظیٖم صحابہ چھُ اُمت منٛز گۄڈٕنِکِس درجس پٮ۪ٹھ نبی کریم صلی اللہ علیہ وسلم بۄن، اُمت منٛز گۄڈٕنِکِس درجس پٮ۪ٹھ ابا بکر صدیق رضی اللہ۔ تٔمِس گٔے جد صٲب کھڑا، دوٚپنَس، "مےٚ کیٛاہ حظ واتہِ شُرٮ۪و منٛز؟" دوٚپنَس، "یہِ چھُنہٕ کانٛہہ مسلَے۔ یہِ کَتہِ چھُ مسلہٕ؟ یہِ چھُنہٕ کُنے جایہِ۔ ژےٚ کیٛاہ وٲتۍ؟ کِہیٖنۍ نہٕ۔" صحابہٕ صٲب گٔے، "اَسہِ حظ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس واتہِ شیٚیِم حصہٕ۔" رجوع کوٚر سیدنا ابا بکر صدیق رضی اللہ، فرمووُکھ، حق چھُ ما قال النبی صلی اللہ علیہ وسلم۔ یی چھُ، شیٚیِم حصہٕ چھی ژےٚ۔ گوٚو ییٚتِچ باسیٛو یِمن، ڈائریکٹ کوٚر یہِ حدیثس کُن رجوع۔ ڈائریکٹ کوٚرُکھ حدیثس کُن رجوع۔ یُس اَسہِ بوٚڑ بار مسئلہ چھُ گژھان کھڑا، ہے، فاطمہ زہرا رضی اللہ عنہا، اُمتٕچ بیٚنہِ، أمِس کیٛازِ سا آیہِ نہٕ مٲلۍ سٕنٛز وراثت دِنہٕ؟ أمۍ کوٚر پنُن دعویٰ پیش۔ ابا بکر صدیق رضی اللہ، ابا بکر صدیق رضی اللہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر یہِ مادی وراثت ترٛاوان چھِ، سۄ چھَنہٕ تقسیٖم گژھان، سۄ چھِ بیت المالس گژھان۔ یہِ فٲصلہٕ مون فاطمہ زہرا رضی اللہ عنہا۔ اڑٮ۪ن ووت وُنیُک تام پان دگان أتھۍ پٮ۪ٹھ۔ گوٚو حدیثس کُن جُکے حضرت علی بن ابی طالب، حدیث پیغمبر سٕنٛز مادی وراثت چھَنہٕ تقسیٖم گژھان کینٛہہ، سۄ چھےٚ بیت المالس آسان۔ البتہ پیغمبرن ہٕنٛز وراثت یۄس چھےٚ، سُہ گوٚو علم۔ سُہ چھُ پانے واتان لُکن تامتھ۔ پیغمبری وراثت چھےٚ پانے واتان لُکن تامتھ۔ كلهم في النار۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، كلهم في النار، یِم سٲری جہنمس، یِم سٲری نارس، إلا ملة واحدة، اکھ جماعت نہٕ کینٛہہ، سُہ گوٚو ما أنا عليه وأصحابي۔ امہِ منٛز درٛاو یہِ اکھ نۄقطہٕ کہِ صحابن ہُنٛد، یِم کیٛاہ ونان صحابہٕ صٲبن متعلق؟ کیٛازِ چھُ اَسہِ وَنُن یہِ؟ وَنُن چھُ اَمہِ موٗجوٗب، اگر آز اَسہِ منٛز کٲنٛسہِ نجات ضوٚرَتھ چھُ، اگر اَسہِ منٛز کٲنٛسہِ صحیح علم ضوٚرَتھ چھُ، اگر اَسہِ منٛز کٲنٛسہِ صحیح ایمان ضوٚرَتھ چھُ، اگر اَسہِ منٛز کانٛہہ کامیٲبی ضوٚرَتھ چھُ، تٔمِس چھُ پَکُن صحابہ کبارن پَتہٕ۔ تَوَے چھِ وَنان ترٛےٚ چیٖز چھِ، اَکھ گوٚو قال اللہ وما قال رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ گوٚو منہج الصحابہ، صحابن ہُنٛد منہج، فہم السلف، یہِ گژھِ آسُن ضروٗری۔ یتھ نہجہِ پٮ۪ٹھ قرآن مجید سمجھ ابو بکر صدیق رضی اللہ، عمر ابن الخطاب رضی اللہ، علی بن ابی طالب رضی اللہ، حضرت حسن بن علی رضی اللہ، حضرت حسین بن علی رضی اللہ، تمام صحابہ کبارو، تٔتھۍ طریٖقس پٮ۪ٹھ چھُ قرآن مجید سمجھُن۔ اگر نہٕ تتھ پٮ۪ٹھ سمجھ، واریاہ پرن قرآن، قرآن ما چھِ یہِ، یہِ ما چھِ اَسے یٲژ نِش، اتھ ما چھِ أسۍ رٲچھ، اتھ گوٚژھ نہٕ پرنُے کانٛہہ، اتھ ہیٚکہِ کانٛہہ تہِ پٔرِتھ۔ البتہ تٔمۍ سُنٛد پرُن چھا اَسہِ قٲبلِ قبوٗل کِنہٕ کِہیٖنۍ نہٕ؟ یہِ کرِ فٲصلہٕ، یہِ چھا سۄے کتھ ونان یۄس نہٕ ٹکران چھےٚ صحابہ کبارن سۭتۍ؟ اگر یہِ سۄ کتھ ونان اوس یۄس ٹکران ٲسۍ صحابن ہٕنٛدِس طریٖقس سۭتۍ، تیٚلہِ چھُ یہِ قرآن پران غلط۔ گوٚو، اَسہِ چھُ وٕنکیٚس میجرنگ راڈ، اَسہِ چھِ کنفرمیشن ٹیسٹ۔ مےٚ پٔر آیے کریمہ، کانٛہہ گٔژھِنۍ کھڑا دٔپِن صحابن اوس نہٕ یہِ طریٖقہ کینٛہہ، صحابہٕ صٲبن اوس نہٕ یہِ طریٖقہ کینٛہہ۔ صحابہ ٲسۍ اتھ طریٖقس پٮ۪ٹھ ییٖتۍ شدت پسند۔ تِمو وُچھ اکہِ دۄہ خطیٖب اکھ، تابعیٖنو وُچھ خطیٖب خطبہٕ دِوان، خطبہٕ ہیرِ پٮ۪ٹھ بِہِتھ۔ تابعی گوٚو کھڑا، دوٚپُکھ، انظر هذا إلى هذا الخبيث، اس خبیث کو دیکھو۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ وۄتھِ خطبہٕ دِوان، تَوَے چھُ وترکوک قائما، یِم ٲسۍ ژےٚ کھڑا ترٛاوان یا رسول اللہ صلی اللہ علیہ وسلم، اور یہ خبیث بیٹھ کے خطبہ دیتا ہے۔ اَسہِ نِش چھُ یہِ معموٗلی کتھا۔ یتھ پٮ۪ٹھ خطبہٕ دیُن، کانٛہہ کلام ونُن بِہِتھ، یہِ گٔے بادشٲہی طریٖقہٕ۔ یتھ پٮ۪ٹھ وۄتھنہِ روزُن گوٚو امیُک ادب تہٕ احترام، بیٚیہِ گوٚو سُنتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ نہٕ یہِ چیٖز کران برداشت کینٛہہ، کانٛہہ بدلایہِ ہے نبی کریم صلی اللہ علیہ وسلم طریٖقہٕ۔ نبی سُنٛد طریٖقہٕ ییٚتٮ۪تھ بدلاوان وٕچھان۔ صحابہ ٲسۍ، عبداللہ بن مسعود اوس فرماوان، تٔمِس آو وننہٕ، کوفہٕ چہِ مسجد منٛز حض چھِ کینٛہہ نفر ذِکِر کران کنہِ پھلٮ۪ن پٮ۪ٹھ، گٔنٛزراے گٔنٛزراے کران۔ دوٚپنکھ، یہِ چھا پوٚز؟ دوٚپہس، پوٚز حض چھُ۔ دوٚپنکھ، عبداللہ بن مسعود پرِ نہٕ تتھ مسجد منٛز نمازٕے، نہیں پڑھے گا نماز وہاں پہ۔ یتھ مسجد منٛز بدعت گژھِ، نبی سُنٛد دیٖن بدلاونہٕ یِیہِ، تتھ منٛز پرِ نہٕ عبداللہ بن مسعود نماز کینٛہہ۔ یِہوٚے چھُ وجہ اہل حدیث چھِ الگ مسجد بناوان۔ اور عبداللہ بن مسعود سٕنٛدِس طریٖقس پٮ۪ٹھ چھِ احنافن ہٕنٛز بیک بون چھےٚ عبداللہ بن مسعود رضی اللہ۔ دوٚپُن، اتھ منٛز پرِ نہٕ عبداللہ بن مسعود نماز کینٛہہ، یتھ منٛز نبی سُنٛد طریٖقہٕ بدلاونہٕ یِیہِ۔ اسہِ پٮ۪ٹھ چھُ مقدم محمد رسول اللہ صلی اللہ علیہ، یُس یہِ توے چھُ مقدمہ، ییٚمِس علمِ حدیث پرُن آسہِ، پتہٕ آسہِ سمجھُن علمِ حدیث۔ گۄڈٕنیُک پرٛسکرٛپشن کیٛاہ دِمو تٔمِس ییٚمہِ خطبہٕ ہیرِ پٮ۪ٹھ؟ ہے، ژےٚ ہسا چھِ علمِ حدیث سمجھُن، تدوینِ حدیث سمجھُن، ژٕ کیٛاہ پرکھ؟ ژٕ پٔرۍزِ گۄڈٕنیُک مقدمہ یۄس لیکھنہٕ آیہِ مسلم شریفس۔ تتھ منٛز چھِ امِکۍ تھوڑا اصوٗل وضاحت آمٕتۍ کرنہٕ۔ یہِ حدیث کیٛاہ گوٚو، یہِ کِتھ پٲٹھۍ گوٚو، صحابو کوتاہ اہتمام کوٚر، تِم کۭتیاہ ٲسۍ شدت سان بدعتس وٕچھان۔ تِم وٕچھانا تٔمِس کُن یُس خطبہٕ ہیرِ پٮ۪ٹھ واز پرِ بِہِتھ، تتھ مٔشیٖدِ منٛز ٲسۍ نہٕ تِم نٮ۪مازٕے پران۔ ییٚمِس چھُ پَے بہٕ بنیٛاس نبی پیغمبر، وۄنۍ بِہِتھ چھُ خطبہٕ دِوان۔ مقدمہ مسلمس اندر چھُ اکھ قول درج، ییٚلہِ تُہۍ یہِ جماعت وٕچھوُن، یِم صحابہ کبارن خلاف آسن کران، یِم ضعیف احادیث روایت آسن کران، ایاکم و ایاہم، تِمن نِش روٗزیو دوٗر، تِم کٔرۍزیوکھ پننہِ پانہٕ نِش دوٗر۔ اکھ روٗزیو تِمن نِش دوٗر، تِکیازِ تِم ترٛاوَن نا شُبہات ذہنس منٛز، تِم ترٛاوَن تۄہہِ تِم نۄقطہٕ ذہنس منٛز۔ سٲری چھِنہٕ عٲلِم کینٛہہ، نہ بنن سٲری عٲلِم، سٲری ہٮ۪کن نہٕ عٲلِم بٔنِتھ کِہیٖنۍ، یہِ چھُ نامُمکِن۔ صحابہ تہِ ٲسۍ پانہٕ ؤنۍ پرٛژھان اکھ أکِس، یتھ متعلق کیٛاہ فرموو نبی کریم صلی اللہ علیہ وسلم؟ پتہٕ ییٚمہِ ساتہٕ نبی صلی اللہ علیہ وسلم دُنیا درٛاے، ایاکم و ایاہم لا یضلونکم، یُتھ نہٕ تِم باطل گمراہ کرنو، ولا یفتنونکم، یُتھ نہٕ تِم فتنن منٛز ترٛاونو۔ گوٚو، اگر تُہۍ یِمن سۭتۍ کٔرِو، یِم کرن تۄہہِ گمراہ، یِم ترٛاوَن تۄہہِ فتنن اندر۔ تُہۍ روٗزیو ما انا علیہ و اصحابی، تُہۍ روٗزیو سُہ طریٖقہٕ۔ گوٚو، امہِ منٛز درٛاو اکھ نۄقطہٕ، صحابن ہٕنٛدِس وتہِ منٛز چھُ یتھ اُمتس نجات، صحابن ہٕنٛز وتھ ترٛٲوٕن، اُمت گٔے سٲرٕے برباد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔